كتي آسن قيامت كي دوهن يهن حساب لٹكت روزن سري تھيو ذهنس اندر تھي ديوار ديت همسائس ست کٹ کرن والو رشتہ دارن لول برت همسائي آند هت اگنور کرن والو بوجو قيامت كي دوهن آسي اخ حساب سو حساب روز متعلق يعني سو روز لٹكت تمن کرين فوصلت وطان الله تعالى كم من جارين متعلق بجاره دبس او تتاي كارني چون حساب تاني چون همساي سن ورتي وات روز لاني مز روز سايدس چون همساي گوت چي تتم سيتن مسل مقلا چ سهل قسا همساي سيتن خبر حساس خبر هوان هوان وناس من رب العالمين اس متعلق كه چي گمان يكو كنوس اشار يعني امس جوتي ما اشار كي اپ کو جانا ہے اپ کا وقت آ گیا ہے يجن مارنك دمس نانيس واني ني پیشنٹ جشي دو شو خوصا اشت دو هب لگش هارت هارت چون گاچان اخ شاحت مارن انسان وقت رون البتا خار چو سوي يس امس اشار دي كي سكار نيكي سكار توب كي تو شو اخري رب چو پنن ستوتس نبي صلى الله عليه وسلم فرماوان اذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله افواجا فسبح بحمد ربك واستغفره بوس اوترے کی جائز تقریر اس کران تقریر کران کران وٹھ لڑکا اخ زبردست ماشاءاللہ یوش میں زبردست ودان یا میں برونکن زبردست ودان ودان زبردست ودان ودان آئی برونکن دو میں بخشوز اللہ تعالی مس کیز کیز بان بیا مت اللہ تعالی کیز بخش چھ بخشان سیر نی تی بخشی میتی بخش سری شتس دبن بہت اوسو تہ زبردست لکھ کرا بہت اوس قبرن اندین طواف آسان کرا من کے شو موجود سو جو یسن چھن کی دوم بعض اسمي بخشي غز الله تعالى يعني يوس خالد بس كيف سلام نير تواز بوزان بوزان دوم مهاز كور الله تعالى هم توحيد اسكون هداية مي بخشي غز بعض اسمه تهلي أكدا بار الله تعالى اسمعه رب العالمين كريم تمن سني هداية تي مجبر بربلا شوانا حالان كي ايشن غيري كوانا كي ايش سوري قران تهدي اسمانا نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن حبيبنا محمدًا عبده ورسوله أرسله بالحق بشيرا ونذيرا بين يديه الساعة ومن يطع الله رسوله فقد فاز فوزا عظيما ومن يعص الله ورسوله فلا يضر إلا نفسه ولا يضر الله شيئا أما بعد ولو فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد
كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله جل ذكره في القرآن المجيد بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين والجار ذي القربى والجار الجنب والصاحب بالجنب وابن السبيل. وقال النبي صلى الله عليه وسلم والذي نفسي بيده لا يؤمن عبد حتى يحب لجاره ما يحب لنفسه. اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم ارحم حالنا اللهم ارحم حالنا اللهم اشف مرضانا اللهم اشف مرضانا وأمراض جميع المسلمين والمسلمات. اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا. تعريف حمد الصنع كنس لا شريك لا مثال لا ثاني خالق و مالك كائنات كس كنس وحده لا شريك سزاوار يس كائناتك كنوي خالق و مالك يم ربي كائناتن متى حاضرين پر بڑ بار اخ احسان تکرم کور کہ اس انن کس تخت رتس نزدیک يمي رتك انتظار مؤمنن شو آسان اور اش بالکل ماہ مبارک ماہ رمضان اچھز بالکل قریب ونکن اسن اللہ تعالیٰ کرن ایسی ماہ مبارک نصیب امیک تمام فضائلن پیٹ عمل کرنک دین توفیق اور تمن ہن مستحق بنائین اس اللہ تعالیٰ. درود السلام اسم برزات اقدس و مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم کائنات کی امام یم سند اس پیٹ وریا احسان اس پرت لحاظ سان خطر رحمت شفقت وول غمخار محبوب تو محبت کرن وول شو اللہ تعالیٰ تھوین اس ہمیش ام سند محبت دلن اندر ام سند عظمت سمجھنک دین توفیق اور اس تلن دنیا ہس اندر تھوین اس اج جمعوز اندر اور قیام تک دو تلن تج جنڈس تال یا جنڈس رہبری اس کران محمد رسول اللہ رب کائنات کرن اس عرش مجید اکسائی نصیب. یہ کائنات امام صلی اللہ علیہ وسلم اس تمام تم طریق اختیار کران سانی خطر یم سہل آسان یم سیتن تقریباً پرت کام مسلمان جنتک مستحق اللہ تعالیٰ سنجا فضلک تو اللہ تعالیٰ سنجا رحم و کرمک مستحق بنی ہے. اج زمنا سندر چھ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کران بیان فرماوان اسی مائی شابان چھو اس رمضان برونٹ ریت چھو یت متعلق چھو وریہ احادیث مبارکہ کرمت حضرت عائشہ صدیقہ ہن بیان رضی اللہ تعالیٰ عنہ یعنی عمل سو عمل یس کران اس رات کیوت گرس اندر تم نوافل تم سنن اذکار یمن عام لکن اس پتہ لگان کی تمن اس خبر اس دیوان حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ امی سلسلش کڑی چھ ماہ شابان یم پتن ایسے رمضان چھ ماہ شابان اس اندر یم ساتن پرچن آو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرمونک حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ کی یوت اسن کنی ریتس منز روزان زیاد روزدار رسول اللہ صلی اللہ علیہ وسلم
ماہ رمضان علاوہ یوتا ماہ شعبان اندر اس روزان یت رت اندر اس ساروی کھت زیادہ روزدار اس یت رتس روزان کینسن روایتن اندر چھ آمت کہ رلاوان اس یم چھ روز تو ماہ رمضان چھ روز تہ حالانکہ سہ اختلافی مسئلہ کی ون نا حض اکس حدیث من آمت کینسن اقوالن من آمت کہ پندہ شعبان پت روزدار روزان رسول اللہ سن تاکہ تیاری گھ ماہ رمضان خط صحت روز بنت ماہ رمضان خط کینسن من آمت زو ترے دہ اس کران کم یم چھ مختلف روایات بہرحال ون غرض کہ یت رت روز حدیث مبارکس من آمت احب احب لفظ کورمت استعمال حضرت عائشہ صدیقہ رضی اللہ ساروی کھت محبوب روزدری اس ماہ شعبان روزدری رسول اللہ صلی اللہ علیہ وسلم ماہ رمضان علاوہ یم زن نوافل روز گو یہ ماہ شعبان سے اندر اس تیاری کران رسول اللہ صلی اللہ علیہ وسلم ماہ رمضان خط اللہ تعالیٰ کرن اس سارنی یم تہ بیمار تم کرن صحت کامل عطا اس سارنی دین اللہ تعالیٰ تمے طریق پکنک توفیق اس طریق ہچنو اس رسول کائنات صلی اللہ علیہ وسلم حالانکہ کی لک یت رتس اندر بی تک کام کران پندہ شعبان کے رات سے حوال چھ لک مختلف اعمال دیوان پیش کرت خاص کر یدن شب برات چھ ناو دیوان مگر محققین ابن کثیر رحمت اللہ علیہ تم چھ کران بیان کی یزن انا انزلناہ فی لیلت مبارکہ چھو حالانکہ اکرمان چھ انمت سی رحمت اللہ علیہ تین چھو انمت سی تفسیر اس اندر لیلت البراد مگر ابن کثیرن چھو آت بہترین حوا بہترین شرح کرمز قرآن اس قرآن سے قرآن کریم اس احادیث مبارکہ سے فرمون اسی انا انزلناہ فی لیلت مبارکہ چھے اس مبارک رات یت لیلہ مبارک آون برکت واجن رات یہ ہسا سا رات یت رنتس اندر قرآن آو نازل کرن یم قرآن نے ذکر کور انا انزلناہ فی لیلۃ القدر ون ون کان نہ حض تیل کیا ون ہوت لیلہ مبارکہ اللہ تعالیٰ یل کن چیزس میں زیادہ اہمیت دیوان تا چھو واریہ ناو تی وانا یہ تھون یاد چھو اصول اکھ یہ اسلام حکان ہند محدثین ہند اک اصول اخ کہ یل تی کان چیز اہمیت آج تھوان تاتھ واریہ ناو یوان ون مثال نکاحس اندر چھ مہر اہم تت چھ نکاحس آمت ون مہر تی صداق تی نہلہ تی کنتار تی یم چھ واریہ ناو آمت مہر سی قرآن کریمس اندر ون مگر چھ یہ مہرے کیازِ تِکیازِ مہر چھ نکاحس مز واریہ اہمیت تھاوان اتھے پٹھ چھ مکہ المکرمہ اس چھ بکہ تہ ناو ام القرہ تہ ناو مکہ تہ ناو یم چھ ساری ناو مکہ المکرمہ اس یہ چھ اہمیت اتھے پٹھ چھ اللہ تعالیٰ تات رات اہمیت دیوان یت رات مز قرآن کریم گو نازل توے فرمون دبان ابن کثیر رحمۃ اللہ علیہ چھ پنس تفسیر اس اندر اونمت کہ انا انزلناہ فی لیلۃ مبارکہ گو تی یہ انا انزلناہ فی لیلۃ القدر چونکہ یہ سا اس اسے لیلۃ القدر اس اس یہ مطلق لفظ اس اس پور وری اس تھانی کت رات من چونکہ اک رات ہن ذکر پتہ ہسا کور اللہ تعالیٰ ہن یہ مسئلہ سانہ خاطر قرآن کریم سی حل فرمون شہر رمضان الذی انزل فیہ القرآن ماہ رمضان چھ سہ رت یت مز قرآن گو نازل گو یم ساتن بہن رتن ہن راتن مز اس ژھانڈن اس کر اللہ تعالیٰ ہن کہن رتن ہن راتو نش مچھ دوبن ون ژھانڈو ماہ رمضان اس گو کجا بہ رت تو کجا ون اخ رت مگر یہ مسئلہ کور پتہ آسان رسول کریم صلی اللہ علیہ وسلم فرمون تحروا لیلۃ القدر فی العشر الاواخر او کما قال علیہ الصلوۃ والسلام کہ تو ژھانڈو لیلۃ القدر ماہ رمضان کن پتمن دہن دہن ہن تاک رچن اندر گو اللہ تعالیٰ سن رسول صلی اللہ علیہ وسلم کر ساری خطر یہ آسانی پر وہ چھن اس ویری کس ویرس روزن یہ از راتس ہوشار کہ اتھے پٹھ یم راتس متعلق احادیث مبارکہ چھ آمت ابن حجر الاسقلانی رحمۃ اللہ علیہ
يمزن تمي دورك بڑ بار محدث تموش تم تمام احاديث مباركة زيب دمت كرا تو كنت كنت رنج زوف وين اگر كان جنرل پاٹھی دبی نحض راتس بیدار روزن چھ فضیلت حقیقت راتس بیدار روزن چھ فضیلت چھن یعنی رات کیت اگر اس ہوشار روزو تکیاز راتن من چھ اکلٹ اللہ تعالی وسان آسمان دنیا اس پٹھ ونا چھاکا مغفرت منگن والا بکرس مغفرت چھاکا رزق منگن والا بکرس رزق عطا بہرحال یہ چھ اللہ تعالی نے امت اس فضیلت تھم اگر ایم موجب کا راتن شب بیدار روزی پتہ دبی نحض بگس یمن چیزن مستحق تتھ چھ مزائق کان البتہ اتھ تہ چھ علماء کرام کران بیان کہ خاص کانہ رات بناون پرتھ وری اور ام پتن اجتماعی جمع گژھن یم سا چھ کنی جائے ثابت بلکہ چھ علماء کرام اتھ بدعاتو اندر لیکھان ون ام دہن شمع زالت تھاون بہ مختصر ونان مے چھ چونکہ پتہ چھ لکھ تھوڑا بہت کران ات اسی الٹ ونا نہ حظ یم چھ فتن تولا یم چھ فتن یت کون چھ بنا پازر تہ پور پٹھن ون لکن یت اسی یت دوہ ونا لش بڑر دو گام پٹھ خبر شہر پٹھ ما آسان ونکن اسی چھ واریا ام دو رات کسن تھاوان کال شمع زالت مکانن اندین کیوز ام دو یون سن روح گار کم روح یم روح سن گزریام چھ سن اموات چھ گزریام تہند روح ین گار یہ چھ مسلمان ہند طریقہ کی بلکہ کی ترا ام دو جانور پھل کیوز یم جانور ہن شکل من ونکس اسم ارواہ اس کشیر من چھنا پندہم پچھوار ژتجیم وہروار یم چھ پائی یم تھن پت کن چھ یہ تصور آمت اس بوزمت پنن وستادن نش کتابن اندر تہ پورمت ات یہ تصور کہ اس یہ مرد میان مران چھ امس روح واپس حالانکہ قرآن کریم چی آیت پڑھو ومن ورائہم برزخ الى يوم يبعثون یم سات انسان مران چھ ام پتہ چھ بیکس عالم اس مز گسان انسان تتھ چھ ونا عالم برزخ عالم برزخ یم چھ ترے عالم اک عالم گو عالم دنیا یت مز اس ونکنس چھ اللہ تعالی تھ انسان صحت و سلامت بوزن والن تہ بوزناون والن بیا گو ام پتہ لس مران چھ پتہ چھ بیکس دنیا اس اندر تتھ چھ ونا عالم برزخ سو گو قبر برزخ چھ دیوار اس تہ ونا قرآن چھ ونا ومن ورائہم برزخ الى یوم یبعثون قیامت کے دو یوتان یم دو یم تلن یم توتان چھ امن روحن درمیان یمن جسمن درمیان چھ اخ اخ دیوار اخ یم چھ یوان نہ جانورن ہن شکل بلکہ یہ چھ ہنودن ہن یہ چھ برہمنن ہن تصور اخ مسلمانو ہس استو کران یہ چھ آتش پرستن ہن تصور اخ کہ تو تھایو ام دوہن لائٹ لگت ام دو تھو شمع گامن مز لش بڑر زالان سہ لش زالان سہ تیز دزان سہ زنا اخس پتہ سہ تھوم ناو تہ لش بڑر دہ وار وار گئی ترقی وائے ایل ای ڈی لمپ وہ لمپ تھوان ونکنس کی حالانکہ الحمد للہ واریہ بدعت گئی ختم ات تمام مسلک یم تہ جماعت ونکن کس دنیا اندر خاص کر بہ اس رات رات اکس مولوی صاحب بوزان مفتی صاحب چھ کستان دوپ نہ سون سن اقابر تہ ام دہن راتس بیدار روزن پتہ یہ حض یہ شب کرن اجتماعی یہ ہسا چھ بدعتن اندر بدعتن اندر یا گاہ بیے گرن اندر پتہ گرس اندر تہ بیے ولو بہت ژور بہمو یکوٹے کرو اجتماع حالانکہ یہ ساری حنفی برادری تہ اس ونکس مگر لک چھ مانان لکو چھ کی عادات تھمت تو اس پن پن حساب پن پن عادات بنمت لکو بہرحال دینس ست چھا یمن تعلق تم خاطر چھ اس پرن تم خاطر گھ بیکل لاگن کی دین چھ قرآن کریمس اندر دین چھ کتب ستہن اندر تمن کتابن اندر یم یمن اندر لکھت چھ کہ کیا کور پنہ حیات مبارکس اندر رسول کائنات صلی اللہ علیہ وسلم بلکہ یم دن روایات چھ آت تمن چھ موضوعات روایات آمد لیا اتھے پیٹھ پر کان صلاۃ الالفیہ یت من ساس پھر پر کلو اللہ دی آج چھو علامہ کرام ابن عبدالرحمن ابن الجوزیان چھو انمت یہ موضوعاتن اندر من گڑت قصہ سری کہ چھو ونہ یاسا اوس یا آو اسلام اس من چوری حتی وری پات یعنی نبی کائنات صلی اللہ علیہ وسلم صاحب دنیا تشریف درائے تم پت انک چوری حتی وری انک یم چیز چوری حتی وری آئی یم دنیا اس اندر علماء کرامو چھو ات پن پن وقت سلفو تمامو رد کرمت کہ یم چھ بنی اسرائیل روایات کی آمت ات مز اور بنی اسرائیلی روایات چھن سنس اسلام سن قابل قبول کی گس تھاؤں یار کات گچھی اصل پڑ بوزی
كتي گژھ واش کڑن جمعہ کس خطبہ سندر چھ یہ مقصد آسان ام دو گژھ روزن بالکل خطیبس کن اگر کانہہ موبائل چھ چلاون سُہ کر موبائل گژھن بند کرن موبائل گژھن اس پٹھن چلاون چھن جائز پت کرو ام ساتن ام خاطر چھ آسان اک طریق کار اک تو الحمد للہ یتنسن چھ گژھان یم ریکارڈ یم خطبہ تہ یم چھ آسان پت نیٹس پیٹھ تہ لوک تہ چھ پت اور واریاہ دعائے خیر کران یمن وازن سانین اللہ تعالیٰ کرن تمن تہ ہدایت بہت اوترہ اکس جائس تقریر اس کران تقریر کران کران وت لڑکا اکھ زبردست ماشاء اللہ یہ وچھ مے زبردست ودان یا مے برونہ کن زبردست ودان ودان زبردست ودان ودان آئی برونہ کن دوپ مے بخش حض اللہ تعالیٰ مس کیاز بامبریمت اللہ تعالیٰ کیاز بخش سہ بخشان سارنی تی بخشی مے تہ بخش سی رشتس دوپن بہ حض اسو تہ زبردست لیکھ کران بہ حض اسس قبرن اند اند طواف آسان کران ونکس موجود سہ جوان یسن چھن کی دوپن بہ حض اس مے بخش حض اللہ تعالیٰ یعنی یہ خاص کھک ژلان نیرت واز بوزان بوزان دوپن مے حض کور اللہ تعالیٰ توحیدس کن ہدایت مے بخش بہ حض اسو تہ لیکھ کران بہرحال اللہ تعالیٰ ہس منگو رب العالمین کرن تمن سارنی ہدایت یم اس بربلا ونان حالانکہ اس گرک ونان کی سوری قرآن تو حدیث ونان یم مے کت ون شب برات متعلق بہ اس اک دو واز پران یل مے شب برات متعلق پور واز تمن دون اس بہ تھوڑا تیزی پہ پران آز چھ ستیامت پت ووت اکا نیبر کن دوپن ہے مولوی صبن پور آز شب برات سندس فضیلتس پہ زبردست واز بت اسس بوزان بھس دن ڈیکس ثانجی دے مے الٹ پور یہ کیا بوزمت پت لگو مے انداز کی لوک گرے اس کیا آس بوزن تم گرے تیاری کرت پہ کھتی ون تن یا ان کو اس سے فرق نہیں پڑتا ہے تمہن چھ تم چیز گرین ہے تمہن چھ پن حساب ذہن بنوت آز شب قدر پہ بوزن آز ہت پہ بوزن آز ہت پہ بوزن اس روایتی تہ واز اک گومت یہ سہ ذہنس اندر اللہ تعالیٰ کرن اس ات معاملس مجھ تہ بہرحال بہت پنس موضوع کن یم بس اس موضوع پتمس جمعس اندر یسن بیان کور ہمسائگی ہند حوالہ اللہ تعالیٰ ولین بزرگان رحمتن بزرگان دینن تہ پنس رحمتس اندر بہت آیے کریمہ اک تلاوت کران سورہ نس اس مے تہ بیان کر کہ یہ سہ آیے کریمہ امام تبری چھ ونان کہ اس ہسا یسان چھ بہ کر وصیت حفاظت رب سندس وصیتس نبی پاک صلی اللہ علیہ وسلم وصیت حفاظت سہ کرن یتھ آیے کریمس پہ عمل یتھ آیے کریمہ پہ زن یہ گوڈ توحیدک تمہ پتہ والدینن سۭتۍ احسان تمہ پتہ رشتہ دارن سۭتۍ تمہ پتن یتیمن سۭتۍ تمہ پتن مسکینن سۭتۍ تمہ پتہ چھ آمت ول جار ذل قربا ہمسائے کر زٕ قسم بیان اکھ گوٚو رشتہ دار ہمسائے ول جار ذل بیاکھ گوٚو یُس زن ہمسائے آسہِ یم کٔرۍ اتھ تہِ ووٚن مےٚ اوترٕ اتہِ کیاہ چھُ مُراد دوٗر ہمسائے نزدیٖک ہمسائے یم تہِ چھِ اتھ اقوال کٔرمٕتۍ اور اتھ سلسلس اندر کٔر مےٚ کہِ کۭتیاہ ٲس وصیت کران رسول اللہ صلی اللہ علیہ وسلمس حضرت جبریل امین اور جبریل امین اوس نہٕ پانے یِوان تٔمِس اوس کران رۄبہِ کاینات تتہِ نسن یہِ حظ یہِ اجازت دِ گژھ میٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس ہیٚچھناو یہِ سُہ ہیٚچھنایہِ اُمتس تہٕ بہرحال یِم احادیث مُبارکہ چھِ سٲری جمع أتھۍ ضِمنس اندر کوٚر مےٚ اکھ حدیث مُبارک تۄہہِ برونٛہہ کَنہِ ییٚتہِ نسن بُخاریُک تہٕ مُسلِمُک حدیث مُبارک بیان فرمو رسول کاینات صلی اللہ علیہ وسلم والذی نفسی بیدہ قسم چھُم تسُنٛد یسٕنٛدِس دستہِ مُبارکس اندر یسٕنٛدِس اتھس منٛز ییٚتہِ چھِ لُکھ ونان دستہِ قۄدرت یہِ لفظ گژھِ نہٕ استعمال کرُن دستہِ قۄدرت مطلب کیاہ گوٚو اتھ منٛز شاید مےٚ ییٚتہِ ووٚنمُت قۄدرت چھُ الگ قۄدرت چھُ اللہ تعالیٰ سُہ تقدیٖر اللہ تعالیٰ چھُ قۄدرت تھاوان یہِ چھُ تٔمِس اکھ صِفت اللہ تعالیٰ چھُ اتھٕے یہِ چھُ تٔمِس بیاکھ صِفت کیُتھ چھُس أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کینٛہہ لُکھ چھِ ونان اتہِ سا چھُ تقدیٖرُک اتھٕ یہِ چھُ بہرحال عقیٖدُک معاملہٕ کینٛژن گژھِ یہِ کلہٕ پیٚٹھی اس لیے کرٕ بہٕ اتہِ سن ژھۄپے کُنہِ ساتہٕ ما یی موقعہٕ اتھ لگہِ لگ بگ اوٚڑ خۄطبہٕ نٮ۪صفہٕ خۄطبہٕ سمجھاونس یہِ کتھ لُکھ چھِ رب سٕنٛدٮ۪ن صفاتن تعویٖل کران اتہِ گوٚو مُراد یہِ ییٚتہِ گوٚو مُراد یہِ اتھ چھُ علماء عقیٖدو پنُن اکھ باب اکھ امہِ خٲطرٕ گوٚنڈمُت ییٚتہِ اسہِ ہیٚچھُن چھُ بہرحال اللہ تعالیٰ سٕنٛدِس اتھس یۄس قسم چھُم تسُنٛد یسٕنٛدِس اتھس منٛز میٲنِس میون جانہِ عزیٖز چھُ یہِ چھُ فرماوان نبی کریٖم صلی اللہ علیہ وسلم لا یؤمن احدکم تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تہِ مومِن حتا یحب لجارہ ما یحب لنفسہ یوٚتانۍ نہٕ سُہ تہِ کرِ پنٕنِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ پسنٛد یہِ پنٕنہِ خٲطرٕ پسنٛد کرِ انسان اگر وٕچھو جوامع الکلم چھُ محمد رسول اللہ تِہُنٛد لۄکُٹ مۄکُٹ کلام تہِ چھُ پنٕنِس معنیس منٛز واریاہ زندگی بر انسان سٕنٛدِ خٲطرٕ ہدایت ژٕ کیٛاہ چھُکھ پنٕنہِ خٲطرٕ پسنٛد کران تہِ کرکھ ژٕ پنٕنِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ پسنٛد ژٕ کیٛاہ چھُکھ پنٕنہِ بچی ہٕنٛدِ خٲطرٕ پسنٛد کران
تكاركت همسايس بهنج بچ همسايس ني بچي هن خاطر پسند سكش پنس گوبرس خاطر پسند كران تكاركت همسايس ني گوبرس خاطر پسند تكت پچ پنو رهن سان يسان تاون تكاركت پنس همسايس ني خاطر پسند عام طور چيس اس لاگو لائٹ مکانس نبر کی اندر چيس پنس مکانس سارے لائٹ بند كران اے ناز نندر چھن یوا گاش اس من مگر نبرم لائٹ چھ تھاوا ہمسایس کن جاری سی سی کیمرا ہو موجود بدنی مثال مے چھ یہ پروگرام مش برو کن ونن کہ کتھ پٹ چھ ہمسای تنگ گژھا ہمسایس تنگ کرنے کے طریقے کیا چھ کرمت بیان کہ کتھ پٹ گژھ ہمسای تنگ اور تم کتھ پٹ چھ گناہ شریعت اس اندر پچھ تھاوا ہمسایس لائٹ تم سان رات اس اندر بیچارس گسان کوکر پون یمن اچھن کیو جی اے ایمز تو ون ہست ہت اس ایمے چھ سولر لائٹ اس چھ انورٹر چارج اکثر چھ یم چیز تہ اومت وچھن واریاں جائن یم از لائٹ تھاوان جالو گو اگر تہ پنہ گز چشے نہ نندر یوان لائٹ مز ایمس کتی چھ بہ مثال ہن چن بڑ کا ایشو کی چھن بڑ ایشو ولا گک میٹر وچھن پروا کی وزال نہ کہ لائٹ رات کس مگر مسئلہ چھ چھ بہ سمجھاون خاطر یحب علی جاری ہی ما یحب لی اگر تہ یسان چھ میون بچ گس یم آی پارن چشی حق کہ چون ہمسائے تہ گس یم آی پارن چن ہمسائے سن بچ گس چون مشور گس تہ چتان تھی آسن چون مشور گس چن ہمسائے استان تہ آسن توے کر بیان علماء کرام 10 وہ حقوق ہمسائے سن لگ بھگ چھ وہ تہ مو گزرمت بلکہ تمن وہن تہ اگر پتہ آپریشن کرو تمن من تہ نیرن وہ یہ شاک زیٹھ طویل تگ اخ حقوقن ہن مگر اس چن کرو نہ تیر بیان کی اس کرو ویٹ پوٹ چور حقوق بیان ہمسائن ہن گس تھاون یاد چور حقوق گڈنیک حق فرمو رسول اللہ صلی اللہ علیہ وسلم سو گو احسان کرن فل یحسن الی جاری یتتر رتر ونک کن ساتن چھ اخ رتر یوان کن قومس من رتر مان مگر چانی سوسائٹی من چھ سو رتر یوان مان کی گو یم چیز چھ بدلان ات پٹ ہمسائن ہز ڈیفینیشن چھ بدلان اسلامس من کہ کتا ون حق ہمسائے کتا ون حق ہم ات پٹ یم چیز بدلان کن ساتن چھ تی اربا سندر ہندوستان سندر پاکستان سندر کن تہ ملکس من روزن ولس تمن چھ تت پنن اخ عادت اخ اگر اس تمن عادتن یت کرو تم عادت اسے یتین تم بیکس مان عزت یا یم اس یت رتر چھ ونان تم چھ ون تت مان عزت یت حق ہمس یل کنس مران چھ یل کنس مران چھ پتہ چھس یوان حق ہمسائے اگر نہ ہمسائے بھائی ودن ہے تت ہو ہمسائے بھائی چھ آسان ہو چھ آسان ونان دہ وچھ سا یمن آو نہ ونی نش نش پان بوزمت کن جائے سے اس گسان تز یتس پتہ آسان ہے آیو ہے تلوی پتہ آس تلان تم ڈا سو ڈاف تاوان تم نش کیوز امس گھس اس ہش موج تہ خوش امس ونان امس اس پتہ کن کان ودن وول حالانکہ امس سن حساب چھ امس ہش ماج ہند حساب کور امس یمو رت مگر اسلام حساب واتنو ہس از ہی اسلام حساب واتنو ہس از ہی تمس نہ اس نہ کور ہمس ما چھ کور ول سارے مال چھ کور گژھو ات تراو با امس ما اس مانس کور کی یہ چھ پن پن روا اس چھ پن حساب اس رتر مگر شریعت چھ نہ رتر مان توے چھ احسان لفظ کور مت رسول کریم مطلق استعمال فل یحسن الی جاری یت اس رتر ونو مگر ات رترس من گژھ نہ شریعت اس مخالفت آسن کانہ تہ عرف چھ جائز مثال چھ قمیض یزار لاگان یہ شیت عرف ییم سات وچو اخ رواج اس تہ بند اس لاگان مگر یہ قمیض یزار چھن شریعت اس خلاف کی یہ چھ اس عرف یہ چھ اس اخ طریق اخ یت چھن لاگو یہ چھ لباس مگر چھن شریعت اس مخالف کی لہذا چھ یہ جائز بنا اتے پٹ کان سو لباس یس نہ شریعت اس مخالف آس تو اگر دنیا من وچو دنیا من حجس من وچو عجیب قسم کے لباس اڑن چھ آسان تیت پلو تت لگت مردن یت چھ مستورات لہنگا لاگان تم آئی مگر تمن چھ سو چھ اسلام اس خلاف آسان تمن کی اس لیے تم کران سو ایلو اسلام جائز دیوان تمن تت نس بہرحال یہ چھس بہ تھوڑا بہت یسان کت سمجھاون
احسان گو بذل الخیر اس تہ رچر آسہ اکس ہمسائے سند خاطر خرچ کر یہ ہمسائے سند خاطر خرچ کر اور گو گک احسان دم چیز اس حق چھ ات کر میں احسان سوت تشریح دم چیز چھ احتمال العزا تیت چیز کر یم سات احتمال چھ دہ وہر اکہ وہر دہ دہ پانچ وہر وہ وہر وم وات میس ہمسائس عزا ات ونان احتمال العزا امام غزالی ونان ایاؤ العلوم اندر دپان وعلم ان لیس حق انه لیس حق الجوار کف العزا فقط امام غزالی یہ ونان دپان یہ زانو تو یہ کات کہ شریعت اندر چھن یم چیز کو حکم آمت کہ تی رکایو تی مہ واتنایو تکلیف ہمسائس بلکہ چھ آمت بل احتمال العزا بلکہ چھ آمت اس تمو چیزو نش تہ منع کرن تمو چیزو نش چھ آمت اس یم سات احتمال چھ کہ ہمسائس وات عزا ہمسائے گھ تنگ ہمسائے گھ دہ دہ وہ دہ رت دہ رت یہ پریشان دہ وہر گھ پریشان پنچ وہر گھ پریشان کن سات ہمسائے دون پان ون کت ہے نہ حد اد پہ کیا گو تروت ثے مینس مکانس کن مہ دہ وہر تری وہر تلن یہ ٹیمپرری پاس یا ٹیمپرری چیز مگر یہ پان ون اصل اچانک یہ گھان مرت اللہ تعالیٰ بچین اللہ تعالیٰ کرن سارے اچانک موت نش دین اللہ تعالیٰ نجات یہ گھان مرت ہچ ونان ہن گوبرن گوبرو یہ تھگو وری تہہ ونو ترین رتن بڑالا مل سن سہ بچہ چھ یہ چیز ماننے خاطر تیار آسان بچن بچہ ماننے خاطر آسان کیا انسان پتہ رشت یہ گو پتر وی گو پتر سن پتر وی گو پتر سن پتر بوئے یہ نا اتھا چھ تھوڑا دورر احتمال کم کم چیز ہیکن گھت دہ وری وی وری تری وری تم چیزن تھو خیال تھی سلسلس اندر علماء کرامو کی چیز گزرے مت کہ یم زن مزائقہ اندر کہ ہمسائس چیز تکلیف واتن گڈن چیز رف الصوت آواز ازو نا بلند کران گھر من کرکنات ازو نا لاگان کی کرکنات گھن لاگن مسجد من سپیکر تھی تھی تھو ہمسائے گھن نا بچے ہمسائے گھن نا شرین ٹھٹ گھن کی مے اس دو بچہ کھن مز اس پور اکی جائز بانگ کم تائیں یہ بچہ وچ مے یت پہ گو یہ ہور کن زن نیو یہ اللہ تعالیٰ بچہ گو تھود کھج یس گئی کرک بانگ پران پران یوت چھ شریعت من جائز کی واز چھ صرف بوزنا لکن نت چھ اس مائکن ہن ضرورت مسجدن من مگر اس تیت تھاوان سپیکر رات چھ کڑان اس کین لکن یہ کا جائز جائز اس پر نہ وقت تیتا بڑ بانگ ونکر چھ لوک لاگان دون دون لچھن چھ لاگان سسٹم أڑ مولوی صاحب تم پن سسٹم انان واز پرن وز تم گھ گرنہ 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 گھن گنٹس تم گھ نیرن آواز اک دہ وچ مے میڈیا پہ اکس اس نا تمس چلے نا مائک لگا مائک ہپت بہ پرو نواز یم ٹرینڈ بنی مت ونکن کس دنیا رف اس ساؤت ان گون وول راتس مے رائے صبس خاندر نچ مے خاندر بہ دا ام دہ تھا بہ مال زمال تھا بہ ام دہ ہشار سورے محل آسان راتس ہشار تم کیا دہ خیر کران تمیک چھ پتہ برو کن پیوان رف اس ساؤت بز آسان تت پہ کت کران شرس ڈانٹ تت پہ کہ ہمسائے آسان اچن بچر کونجن کی حالت خطر یہ تر فکر گڈ امس کر وٹن امس گھ ترن فکر کہ بہ کس چھس کن سات فضول شور کران کیسان تھا دباؤ بنا رہنا چاہیے محلس من گھ دباؤ روزن برقرار میون یہ فرمو یہ مزائقت مزائقہ مان یہ چان ہمسائے تنگ کران اک دہ اخ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ نش اخ شخص اخ عرض کران فقال ان لی جارن یؤذینی ویشتمونی دمس میان یہ اس فقہا مان یہ عالم دین صحابن اندر دمس مے ہمسائے سہ مے تکلیف واتن بیم لیک کڑان شتما گو لیک کڑنے بیم لیک کڑنا ویزیق علیہ بیچ تنگ کران مے پہ معاملات کن نت کن رنگ تنگ کران کن نت کن رنگ تم تنگ ون برو کن کم کم رنگ تنگ گھان فقال اذهب فإن هو أصل الله فيك فأتي الله في دس احسان معاملہ چھ یہ ہمسائے سی اگر چھ سو یعنی اس تمس اللہ تعالیٰ حق اس دس ٹھیک سہ واتن آرام یہ اللہ تعالیٰ سن حق سہ الٹے استعمال کران ٹھیک کران تنگ
مگر ژٕ کٔرزِ نہٕ سُہ اللہ تعالیٰ سٕنٛدِ خٲطرٕ تنٛگ، یعنی ژٕ تہِ کٔرزِ اللہ تعالیٰ سٕنٛز اطاعت یتھ معاملس منٛز کہِ ژٕ کٔرزِ تٔمِس ہمسایس واتنٲیزِ ژٕ یور تکلیف، مگر أکِس انسانس أکِس اتھ تہِ چھُ اکھ حد اکھ، اکھ وقت اکھ چھُ، اور شریعتن چھُ امیُک اصوٗل تھوٚومُت اکھ، سُہ تہِ ونہٕ بہٕ انشاء اللہ برونٛہہ کُن، کہِ ییٚمہِ ساتہٕ ہمساے خراب آسہِ تمہِ ساتہٕ کیاہ چھُ تٔمِس سۭتۍ کرُن، شریعت چھُنہٕ ونان کہِ یہِ عمر بر بِچارا سہے گا، تتھ تہِ چھُ اکھ اصوٗل اکھ. بہرحال رف اُس سوُت چھُ بُلند آواز کرٕنۍ یِتھٕے پٲٹھۍ، سُہ ہمساے در پتہٕ انہِ تیُتھ کِراے در یُس نہٕ ییٚمِس پسنٛد آسہِ کینٛہہ. الجارُ قبلت دار، یہِ چھُ عربیس منٛز مقولہٕ تہِ، الجارُ قبلت دار، ہمساے چھُ پننہِ گرٕ گۄڈٕ برونٛٹھ، پننہِ گرٕ کھۄتہٕ چھُ گۄڈٕ ہمساے. ژٕ انہن پننِس گرس انٛدر ہمساے، یہِ حظ یہِ کانٛہہ تیُتھ کِراے در یُس نہٕ چٲنِس ہمسایہِ سٕنٛدِ خٲطرٕ موٲفِق چھُ کینٛہہ. ییٚتہِ چھِ کۭتیاہ معاملات گٔمٕتۍ، ییٚتہِ چھِ بٔستِین منٛز دِوان تِتھ پٲٹھۍ شرابین چرسِین بدکار انسانن، تِکیازِ تِم ان کے پاس پیسہ زیادٕ ہوتا دیُت حظ ڈیرٕ، پانہٕ چھُ یہِ خۄجہِ صٲب بسان کُنہِ ہاے لیولہِ ہاے فاے کالنی منٛز، اور ہُمن بِچارٮ۪ن ہُمن ہمساین اوٚنُن تتہِ مُصیٖبت. حالانکہِ گورمینٹٕکۍ تہِ چھِ اتھ اصوٗل، ییٚتہِ چھُ ہمساے اتہِ انان تراوکھ ژٕ کۄکر فارم، مےٚ حظ مکان بیکار بہٕ تراوٕ کۄکر فارم، سٲرسٕے محلس چھِ گانٛد یِوان، یہِ چھُ مُزایق ہسندر یِوان، یہِ چھان ژٕ تنٛگ کران ہمساے. ژےٚ چھی اِجازت گۄڈٕ ہمسایس ہیوٚن مےٚ چھُ یژھان کِراے دار، ژےٚ چھی یہِ پسنٛد، یہِ ما چھُے ژےٚ تکلیف واتناوان. الجارُ قبلت دار، یِہوے چھُ اصوٗل، الجارُ قبلت دار، ہمساے چھُ پننِس گرس گۄڈٕ برونٛٹھ. زٔمیٖن ہیٚکھ، زٔمیٖنس منٛز پرٛژھ گۄڈٕ اتہِ ہمساین، میانہِ سۭتۍ ما یِیو تۄہہِ ییٚژھن تکلیف کانٛہہ، یہِ ما چھُ تۄہہِ ما چھُو ییٚمِس سۭتۍ، یتھ زن شریعتس منٛز چھُ حقہِ شِفاعت تہِ ونان، حق شُف. ییٚتہِ چھِ زٕ ؤری برونٛٹھ آسان گوٚمُت بینامہٕ، پتہٕ چھُ دۄیہِ ؤہٕرۍ یِوان ہُہ بناونہِ احتمال العضا، ہمسایس تہِ چھُ پرٛژھ گۄڈٕ چھُ أمِس ونان ژٕ ما ہیٚکھ، ژےٚ ما چھے ضروٗرت، یتھ کٲشِر پٲٹھۍ حق شُف چھِ ونان. یہِ چھُ شریعت، یہِ چھُنہٕ گورمینٹُکُے یوت قانوٗن کینٛہہ، یہِ چھُ شریعت حق شُف. یُس کو حق ہے، بایہِ کو بایہِ کی پراپرٹی پے حق ہے، ہمسایس چھُ ہمسایہِ سٕنٛدِ پراپرٹی پٮ۪ٹھ حق، گۄڈٕ چھُ أمِس پرٛژھُن تۄہہِ ما چھُو ہیوٚن. حالانکہِ ییٚتہِ چھُ الحمدُاللہ یہِ تصوُر وٕنہِ تہِ، ہے نہ حظ ژےٚ دِمَے بہٕ یہِ بہٕ وۄپرَس دِمہٕ 10 ساس دِمَے بہٕ ژےٚ کَمٕے، اَمہِ قٕسمٕکۍ تہِ چھِ الحمدُاللہ یَتھ بٔستی اَندَر، سانہِ یَتھ کٔشیٖرِ اَندَر لوٗکھ، تہٕ اَمہِ چیٖزُک تھاوُن خیال، بیٚیہِ تھاوُن یہِ تہِ خیال کہِ مےٚ چھِ ہمس کانٛہہ جوان اَنَکھ بہٕ، لٕکھٕنۍ جوان اَنَکھ بہٕ نفر دہ، تھاوُن یاد مےٚ چھِ ہمسایَس کورِ بَچہِ سۭتۍ، أمِس چھِ جوان کورِ گَرَس اَندَر، گژھٮ۪کھ یِنَس گژھنَس منٛز گژھٮ۪کھ پرٛابلِم. یہِ چھُو تُہۍ پانَس سَمجھان الحمدُاللہ کہِ کٕم کٕم مَسٲیِل چھِ اَتھ منٛز پٲدٕ گژھان ییٚمہِ سۭتۍ یِم پرٛابلِم چھِ گژھان. یِتھٕے پٲٹھۍ فرمووُکھ بیٛاکھ چیٖز کہِ من اُہُم ما یحتاجوٗنا اِلیہ مِن الادوات، من اُہُم یعنی تِمن رُکاوُن کانٛہہ چیٖز، ہمساے تنٛگ کَرُن ژےٚ چھُے ہمسایَس چھِ ضروٗرت، ژٕ چھُکھ نہٕ أمِس دِوان کینٛہہ، یہِ چھُ دعوا اکھ. ییٚتہِ گژھِ نہٕ وَنُن دیوار دیُت مےٚ تھوٚد بَس مۄکلیو، مےٚ کیاہ پَتہ یہِ کُس چھُ، مےٚ نہ چھُنہٕ أمِس سۭتۍ ٹَچی، مےٚ چھُنہٕ أمِس سۭتۍ کانٛہہ حِسابٕے، مےٚ چھُنہٕ تھوٚمُت، بہٕ چھُسے ہمساے نِش اَتھ حظ وۄتھان پریشٲنی پَتہٕ. یہِ چھُ واریاہ لُکھ یہِ تہِ کران، حالانکہِ یہِ چھُ مُزایقتو صدرو منٛز یِوان، مُزایقتو یہِ حظ یہِ جوارو منٛز یِوان، یہِ چھُ ہمسایَس واتناوان تکلیف. رسولِ کریٖم صلی اللہ علیہ وسلم فرمو اکھ حدیٖث مُبارک اکھ، فرمو کم من جارٍ متعلقٌ بجارِہ، کۭتیاہ آسن قیامتہٕ کہِ دۄہن یِہٕنٛدۍ حِساب لٹکِتھ روزان. سٲری تھٲیِو ذہنس انٛدر، تھٔدۍ دیوار دِتھ ہمسایس سۭتۍ کٹ کرن والیو، رشتہٕ دارن لول بٔرِتھ ہمساے انٛد ہیٚتھ اِگنور کرن والیو، بوٗزِو قیامتہٕ کہِ دۄہن آسہِ اکھ حِساب، سُہ حِساب روزِ مُتعلق یعنی سُہ روزِ لٹکِتھ، تِمن کری نہٕ فٲصلہٕ توٚتانۍ اللہ تعالیٰ. کم من جارٍ متعلقٌ بجارِہ، دَپیس ہو توٚتانۍ کَرے نہٕ چون حِساب یوٚتانۍ چٲنِس ہمسایہِ سٕنٛز وٲرۍ تہِ واتہِ، روز لٲنہِ منٛز، روز سایڈس، چون ہمساے یی گۄڈٕ چھُے ژےٚ تٔمِس سۭتۍ مسلہٕ مۄکلاوُن، چھےٚ سہل قٕصہ ہمسایَس سۭتۍ پنٛگہٕ تُلُن، ہمسایَس پریشان کرُن. یوم القیامہ فیقولو یا ربی، پتہٕ وتھیٚس اکھ شخصا یورٕ یِمے ہمسایو منٛز وتھیٚس اکھ ہمساے، وتھیٚس یا ربی اے میانہِ رب العالمیٖن، اے میانہِ پالن ہارٕ، اے مےٚ پٮ۪ٹھ نظر تھاوَن والہِ، میانٮ۪ن حالن زانن والہِ رب العالمیٖن،
هذا أجلك بابه دوني يمنع معروفه يا شي سوي همساي أمنا يمساد الأمس من رتروس يمساد من أمس ضرورتوس بوسوس أمس من كارس محتاج بوسوس أمس من سوتشس محتاج سوتشت منانج أغلق بابه أمس كون نيميني خدر تمساد درواز بانت أم كون نيميني تمساد درواز بانت محزس كون چيز ضرورت إنسان چون تمام چيز غرس من ثاوا اگر خبر كوتا تي آسي اكس انسان شو بكس انسان سن حاجت پيوان حالانکہ ونکنس اسہ روپیہ کشن ونکنس ساری ہند دود تان مے گھر تھومت بہ چھس منت ہاں کی یہ حق ہے چینس ہمسائس چان کن چیز ضرورت دروازہ اس بند کر اگر دروازہ بند کورس قیام دی چنی نالس تب یہ ہمسائے چھ کائنات امام فرمو صلی اللہ علیہ وسلم حتی یحب لجاره ما یحب لنفسه یہ گو یہ ہمسائس خاطر پسند کر یہ پنہ خاطر پسند کر تک پنس ہمسائے سن خاطر تہ پسند قیامت دعا اکھ حساب اگر چاہے یہ تنگ کورتھن حق ہمسائے چھ بلکہ عربس من اکھ شخص اکھ سوز زبر مچھن یاد پیوم کس تسن اچانک پہ میں یاد تسن ناو چھن میں یاد سوز زبردست معروف چھ عربس من ات پڑھ چھنا ونا کشیر من زیر بوز بہ وہر بادشاہ مود یا ان چھ مثال ات پڑھ عربس من اکھ مثال اکھ کہ ہمسائے گچ آسن سہ گچ فلن سیو آسن دپان سوس تیوت ہمسائے اگر ہمسائے نقصان گئے تھے ہمسائے اس کاروبار کر امس نقصان گسان یہ گا امس کوتا گئی نقصان ول بہ دمے تم پونس ہمسائے اس کا چیز گئے تھے کمی یہ امس گسان نہ یہ حق مے پٹ مے آشا تہ سی اسی نہ کین یہ ہمسائے یہ عربس من زبردست مشہور تو معروف یہ کات کہ اگر آس ان شاء اللہ آئندہ جمعہ یہ برونک جمعہ تم ساتھ دم بہ اشارہ مے شخص سن ناو ون بہ مے ژول ذہن من یہ ناو دپان یہ اگر ہمسائے کن قسم زمینس من گھس نقصان پھسنس من گھس یہ گسان دپس ول مے یوتہ تہ نقصان گئی یہ گو مے نقصان یہ عربس من ہمسائے گی ات ہمسائے گی متعلق من اما یحتاجون الی من الادوات الیسیرہ اور ات بنیاد پہ تم رکاون اور ام سی بیا چیز قلت التفقد لاحوالهم یہ تنگ کہ تھی نا ہمسائے سن پی ہمسائے کیا دلیل ہمسائے کت آ گو وچن ٹرن اوور کوتا چھس گو گنزرا سن مراد ات مراد حال چال صحت کت چھس یہ مران تری دہ لگان بستی من ہمسائے پت پتہ پھلن اس بیمار اس لگان پی تم تھی لکھ زن درواز بند کر امہ موجوب کہ اس گھن پیون ون ون گھس نیون یم سات بیمار آسان ون گھ اچانک موت نش مو نجات امی آو اس حکم ون امس ازو نجات منگان یل کان بیمار گھ یل کان کس تیت حالات آسن باسان آس کہ یمس شاید پتم ایام اک دہ گئی صحابہ یمو وچ اک شخصہ اک صحابی اک وچک اک شخصہ اک وچک یہ وچک بیمار اور حالات گئی یہ گھان کریک ہو پھلنیا شاید آخری دمن پہ اور اتی گیس تت ون خبر خبر ہس خبر ہوان ہوان ونس ون رب العالمینس متعلق کیا گمان یہ کوکن اس اشار یعنی امس دیو تمو اشار کہ آپ کو جانا ہے آپ کا وقت آ گیا ہے یہ چن مرنے کس دمس تانی ونانی پیشنٹ ٹھیک دوش کھوچان اس دن ہاٹ ہاٹ چھ گھان اخ شاہ تہ مر نی انسان وقت برو البتہ خیر سوئی اس امس اشار دی کہ ژ کر نیکی ژ کر توبہ کیا ٹھیک آخری رب چھ پنس ٹوٹس نبی صلی اللہ علیہ وسلم فرماوان اذا جاء نصر اللہ والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفر رب چھو ونا پنس ٹوٹ دین از مدد گو وغیرہ لوک اتن وین کر وین کر تسبیح یا رسول اللہ بی کر منگ رب العالمین مغفرت حالانکہ سو سہو معصوم ان الخطا رسولی کریم یہ اس اشارہ کہ آپ کو نکلنا ہے یا رسول اللہ توے اس ابو بکر صدیق ودان یم سات حالانکہ ات حدی ات سورہ مبارکس اندر بشارت یم چیز کہ امتس من امت بڑ لوکتن فوج در فوج ون یہ مدد ون یم چیز مگر ابو بکر صدیق اس ودان دون ون چھ یار جدا گھن وول محمد رسول اللہ صلی اللہ علیہ وسلم ہمس صحابس پرتک دباس ما ظنک باللہ ژے کیا گمانا ربس نش اس مس کہ ہے وشی ربس نش گھن ژے کیا باسان طور خاطر کیا شی کورمت تکیازِ حدیث مبارک اس رسول کریم صلی اللہ علیہ وسلم فرمو
انا عند ظن عبدي بچس پنس بند سنس گمانس نشن اگر مسيتن رت گمان کرن رتي کرس بر کرن برے کرس ام سون خلاص تس پٹن دبا سے کیا گمان دنک مے چھ رب سیتن رت گمان ام پد سات گن ہسی ہے حدیث مبارک بشار دبا تے چھ بشارت فرمون رسول اللہ جس بند ربس متعلق یت گمان تھا یہ رب چھ تمس تے پٹ پیش ہوا اللہ تعالی کرن اشتی حسن زون پنس ذات اس متعلق عطا اخ کس متعلق تہ حسن زون عطا بوس عرض کران کہ ہمسائیگی ہمسائیگی ہن حقوق و اندر چھ واریا چیز تہ یم اس تھاون تھوڑا بہت خیال چونکہ وقت سب جاؤ اللہ تعالیٰ منگو اللہ تعالیٰ دین اس ہمسائی حقوق سمجھن توفیق بیچ عرض ان زن ویڈیو چھ بناوا ان چھ اڈلک مڈلک کران کن سات ونکنس سوشل میڈیا بربلا چھ لکھ لوک کڑان ہم بھی تو انسانی ہیں حالانکہ اس چھ یوت کان پن ذات پن کان مسلک وننی ذاتی مسلک وننی کی میرا نہ ہمارا اس چھ ساری آسان ونان کائنات کس امام محمد رسول اللہ سن پیغام یمن کتن ہند فیصلہ کرو اس انشاءاللہ قیامت کے دہن جو لوگ برا کہتے ہیں وہ قیامت کے دن میں اپنی بات نہیں کر رہا ہوں یم زن پور ونکن کس نو یم ساتن بو وچان جس عالم دینس لکھ وسان بربلا وسان اس وقت ہمارا خون کھولتا ہے کہ ایک عالم یہ اوپر قرآن بولتا اور یہ نیچے جہالت بن کر سی جہالت پاگل پن ونان اور اخ انسان چھ پتہ ام سن تھوڑا بہت مجروح گسان اللہ تعالیٰ سن چھ قیامت دو یمن چیزن جواب دین تو فاتبروا یا اولی الابصار لعلکم ترحمون